अस्सलाम वालेकुम स्टूडेंट्स। आज हमने द ब्रुक का दूसरा पार्ट पढ़ना है। यस ये ब्रुक यह लेचमज अल्फ्रेड टेनिसन तो अत मज ब्रुक रोल ऑफ नरेटर करान। यह नरेटर गो कहानी वन तो यह रीडरन वन पन्ने जर्नी हूँ बह कपर क्या तो पत कोत बह लास्टस गसान। अस पोर अत गोडनिक पार्ट आज दोयम पार्ट पढ़ुन अत। एंड हियर एंड देयर ए फोमी फ्लैग और कहीं कहीं कोई झाग का टुकड़ा जाता है अप ऑन मी ऊपर से मेरे एज ए ट्राउल जब मैं गुजरती हूँ। मे पेट किन कुन कुन शाय आबस बनान सह फोमी फ्लैग सह पोस हूँ खसान आबस दपान मे पेट किन सह पोस हूँ खसान आबस मज कुन कुन शाय मे सह बनान अप ऑन मी मे पेट किन एज ए ट्रावल with many a silvery water break above the golden gravel golden सुनहरी ग्रेवल गई सह बाजरी तम लकट लकट कन फल तथ बाजर वन ऊपर से सुनहरी बाजरी के above the golden gravel with many a silvery water break चांदी जैसे लहरों के साथ with many a silvery water break दपन चांदी जैसे लहरों के साथ above the golden gravel ऊपर से सुनहरी बाजरी के उस सिल्वरी को चांदी वाटर ब्रेक को लहरों दपन ये चांदी जैसे लहर तम सह बह गसान above the golden gravel कम सुनहरी बाजरी पे तम गोल्डन कलर सोन सन तम बाजर हिश नहर मज आसान and draw them all along and flow ये ब्रुक वन और उन सब चीज़ों को ले जाती हूँ मैं अपने साथ। ड्रा देम ऑल अलॉन्ग ले जाती हूँ अपने साथ इन सब चीज़ों को टू जॉइन द ब्रिमिंग रिवर ये बह गसान क्या जाती हूँ चलने में मिलने बड़ी नदी से ब्रिमिंग रिवर गो यह क्या यह पत अकिस दरियावस सत मिलान ओतस तान टस राय कर पकान अमिस एक्टिव क्या मगर पे लास्टस अत दरियावस सत मिलान यह बड़ पीसफुली तथ मज पत गसान। फॉर मैन में कम एंड मैन में गो क्योंकि इंसान है आते हैं जाते हैं तिकाज इंसान गसान तिकाज मॉडल तम खत्म आसान अक दह गसन बट आई गो ऑन फॉर एवर लेकिन मैं हमेशा रहने वाली हूँ। आई स्टील बाय लॉन्स एंड ग्रासी प्लाट्स आई स्टील बाय लॉन्स एंड ग्रासी प्लाट्स दपन गुजर जाती हूँ खामोशी से स्टील गो खामोशी से बाय लॉन्स और ग्रासी प्लाट्स चरागाहों और घास के मैदानों के पार से दपन बड़ घास मैदान चरागाहों गई तम गुपन वुपन बिचार खेवान तम घास वास दपान तपरी छप कर गुजर जात खामोशी से आई स्टील बाय लॉन्स चरागाहों से और घास के ग्रासी प्लाट्स घास के मैदानों से। आई स्लाइड बाय हेजल कवर्स निकल जाती हूँ स्लाइड गो निकल जाती हूँ सरकती जैतूनों के बाग के पास हेजल कवर्स जैतून बाग। आई मूव द स्वीट फॉरगेट मी नॉट्स पोश दैट ग्रो बह हसा तपर अमो पोशो किन नेरान स्वीट फॉरगेट मी नॉट्स जैतून दैट ग्रो फॉर हैप्पी लवर्स उगते हैं जो खुशकिस्मत प्यार करने वालों के लिए यम पोश खसान कमन खतर खुशकिस्मत प्यार आसन कर। आई स्लिप आई स्लाइड आई ग्लूम आई ग्लांस फैलती हूँ कभी सरकती गुजरती अंधेरे जगहों से ग्लूम गो अंधेरी जगहों से कभी दौड़ती कुन साथ स्लाइड करन कुन साथ फहलन स्लिप ग्लांस करन
ایمنٛگ ماے سِکِمِک سویلوز گوٚو ابابیل. سِکِمِک سویلوز گوٚو تِم ییٚلہِ تِم مٔنٛزۍ چھِ کران کٲم تِم چھِ پیٚٹھۍ کِنۍ یِوان تَتھ آبَس یِوان ٹچ ہیوٗ کران تہٕ گژھان بیٚیہِ نیٖرِتھ تِم چھِ پیٚٹھۍ کِنۍ یِوان تَتھ آبَس کران ٹچ تہٕ نیران تِم ابابیل. اٹھکاہ یَتھ وَنان دَپان تِتھٕے کٲٹھۍ ہسا چھِ کیٛاہ تِمنٕے سۭتۍ چھَس بہٕ ابابیلَن سۭتی چھَس بہٕ تِمو کیٛاہ چلتی جاتی ہوں مےٚ بچ سے اپنی کیٛاہ کرتے ابابیلو سے. تِم ابابیل چھِ مےٚ پیٚٹھۍ کِنۍ نیران تِمنٕے سۭتۍ چھَس بہٕ تِم یِتھ کٔنۍ تِم چھِ گٕلانٕس سُہ اکھ گٕلانٕس ہِش کران سۄ ابابیل آبَس پیٚٹھۍ کِنۍ. آی میک دَ نیٹِڈ سن بیٖن ڈانٕس. نیٹِڈ گوٚو یُس سُہ قید چھُ کران یِہوے یہِ دَپان بہٕ چھَس قید کران سوٗرج کی کِرنو. سن بیٖم گوٚو سوٗرج کی کِرنو تہٕ مگر پتہٕ چھَس نَچوان تِمن چھَس بہٕ نَچواوان کیٛاہ نَچواتی ہوں میں قید سوٗرج کی کِرنو گوٚو یِم مےٚ قید یِم سوٗرج کی کِرنہِ یِم آفتابچہِ یِم کِرنہٕ چھِ آسان یِم چھُس بہٕ کیٛاہ نَچواوان. نَچواتی ہوں میں قید سوٗرج کی کِرنو کو اگینسٹ مے سینڈی شیلو گوٚو ییٚتٮ۪ن واریاہ کم آب چھُ آسان ریتیلے. سینڈی گوٚو وۄنۍ ریتیلے کم گہری پانی میں. آی مُرمُر انڈر موٗن اینڈ سٹارٕس. مُرمُر گوٚو سرسرانا سُہ تھوڑا تھوڑا کتھ کران سرسراہن دَپان آی مُرمُر انڈر موٗن اینڈ سٹار. چلی جاتی بہٕ چھَس نیران سرسراتی چاند اور تارو تلے. انڈر موٗن اینڈ سٹارٕس چاند اور تارو تلے سرسراتی چلی جاتی ہوں. اِن برٛیملی وایلڈنیسز. برٛیملی گٔے تِم کانٹے دار جاڑیوں. وایلڈنیس گٔے سُنسان جگہ. دَپان تِم سُنسان جگہ کِنۍ چھَس بہٕ تِمو یِم تِم کٔنٛڈۍ کُلۍ چھِ آسان تِمو کِنۍ چھَس بہٕ نیران. آی لِنگر باے ماے شنگلی بارٕز گٔے گول پتھر یِم تِم گول تِم کنہِ پھٔلۍ چھِ آسان. دَپان بے وجہ دھیٖرے لِنگر گوٚو مطلب دھیٖرے چلنا. شنگلی بارٕز گٔے تپٲری تِمنٕے. دَپان تِمو یِم تِم گول پتھر چھِ تپٲرۍ ہسا چھَس بہٕ دھیٖرے وارٕ کٔرِتھ چھَس بہٕ دھیٖرے چھَس بہٕ نیران یِمو شنگلی بارو کِنۍ. آی لویٹر راوُنڈ ماے کرٛیسِز. لویٹر گوٚو بے وجہ گوٗمنا. دَپان بہٕ چھَس اپٲری وۄنۍ بے وجہ گوٗمن کپٲرۍ راوُنڈ ماے کرٛیسِز چھُ اکھ قٕسمُک پودے یا پوش چھِ آسان یِم لۄکٕٹۍ پوش آسان. دَپان تپٲری ہسا چھَس بہٕ کیٛاہ بے وجہ مڈلاتی اِرد گِرد اورٕ یورٕ پکان تِمو کِنۍ. یہِ کُس چھُ وَنان یہِ چھُ وَنان برُک نہر ندی. اینڈ آوُٹ اگین آی کٔرو اینڈ فلو. دَپان بیٚیہِ چھَس بہٕ بل کھاتی ہوٗ نکل جاتی ہوں. بیٚیہِ چھُس کٔرو نِوان بل کھاتی ہوٗ تہٕ اینڈ بہر نیران چھِ اینڈ فلو گژھان چھَس کیٛاہ بیٚیہِ نیران نٮ۪بر. ٹُو جوین دَ برٛہمو رِور کَمہِ خٲطرٕ مِلنہِ بٔری لباب ندی سے. تہِ مےٚ چھُ آسان أمِس چھُ لاسٹس آسان کیٛاہ ییٚمِس اَتھ یُس یہِ دٔریاو چھُ أتھۍ سۭتۍ چھِ مِلان. تِکیٛازِ فار مین مے کم اینڈ مین مے گو بٹ آی گو آن فار ایور. تِکیٛازِ اِنسان ہے آتے ہیں جاتے رہتے بہٕ چھَس ہمیشہٕ خٲطرٕ روزان. اَسہِ اَتھ منٛز تھٲیِو تُہۍ وۄنۍ دیان یۄس یہِ پویم اَسہِ پٔر مےٚ ووٚنوٕ تۄہہِ اَمیُک معنے لیکِن اَمہِ پویمہِ ہُنٛد اَصلی میسیج کیٛاہ چھِ سۄ تھٲیِو تُہۍ خاص خیال. وۄنۍ یُس یہِ برُک چھُ یہِ چھِ رِپرٛزنٛٹ کران لایف آف اے مین. أکِس اِنسان سٕنٛز زندگی یۄس چھِ آسان چھِ یہِ چھِ سۄ رِپرٛزنٛٹ کران. کِتھ کٲٹھۍ چھِ کران ییٚنہٕ پٮ۪ٹھ بٔرٕتھ ٹُو اڈلٹہُڈ یا ڈیتھ مطلب ییٚتہِ پٮ۪ٹھ زٮ۪نہٕ پٮ۪ٹھ مرنس تانۍ یُس اِنسان چھُ أمِس چھُ آسان مین سٕنٛز لایف چھِ آسان فُل آف ایکٹِوِٹیٖز. أمِس چھِ آسان یہِ چھُ اَکہِ سایڈٕ تہِ کران اکھ کٲم پتہٕ کیٛاہ تھام یپٲرۍ ہپٲرۍ سُہ چھُنہٕ پتھر بیٚہوان یہِ اِنسان. یِتھٕے کٲٹھۍ چھُ برابر آسان یُس یہِ برُک چھُ ییٚلہِ یہِ نیران چھُ داوا بولہِ اَسہِ پٲٹھۍ گۄڈٕنیتھٕے چھُ داوا بولان گۄڈٕنیتھٕے یہِ چھُ شور کران گۄڈنِکے پٮ۪ٹھ ایکٹِو آسان. یہِ چھُ گژھان کپٲرۍ جنگلو کِنۍ چھُ یِوان تِمو فیٖلڈو کِنۍ چھِ گرٛاسی لانزو کِنۍ چھِ یِوان پتہٕ کیٛاہ چھُ کران لاسٹس چھُ یہِ پتہٕ یہِ چھُ ٹاسرا واسرا کٔرِتھ لاسٹس چھُ یہِ أکِس پیٖسفُل یُس بڑٕ کویٹلی چھُ فلو گژھان سُہ رِور ژھۄپہٕ کٔرِتھ تٔتھۍ سۭتۍ چھُ پتہٕ یہِ کیٛاہ رلان.
لیٚس گوٚو اِنسان کیٛاہ چھُ کَران اِنسان تہِ چھُ آسان پنٛنہِ زِندگی منٛز چھُ سُہ کَران خبر کۭژاہ کامہِ ہُہ یہِ اَکھ کٲم یَپٲرۍ مطلب برابر یوٚتَس تام تٔمِس لایف چھِ آسان سُہ چھُنہٕ رُکان کٲم کران کینٛہہ برابر چھُ یِتھَے پٲٹھۍ پَتہٕ چھُ سُہ پیٖسفُل تٔمِس ڈٮ۪تھ چھِ یِوان سۄ چھِ آسان بَڑٕ پیٖسفُل. اَتھ منٛز چھُ بیٛاکھ اَکھ اِمپاٹَنٛٹ لٮ۪سَن دِوان یہِ برٛوٗک زِ اِنسانَس پَزِ ڈِٹرمایِنڈ روزُن تِکیٛازِ اَسہِ وٕچھ یہِ چھُ کٔنٛڈۍ کَلیو یُس یہِ برٛوٗک چھُ کٔنٛڈۍ کَلیو منٛز نیران أمِس چھِ یہِ کۭتیاہ أمِس ٲسۍ بٕتھِ ہِنٛڈرَنسٕز یِوان مگر یہِ چھُ دِوان اَسہِ اِنسانَن زِ تۄہہِ ہسا اوٚوَرکَم آل اوٚبَسٹیکٕل خبر کیٛاہ تہِ کیٛاہ اوٚبَسٹیکٕل یِن بٕتھِ تۄہہِ ہسا پَزِ یِم لایفہِ منٛز چَلینٛج یِم ہسا چھِ تۄہہِ ہسا چھِ یِم چَلینٛج فیس کَرٕنۍ تہٕ تۄہہِ چھُو پَکُن یِتھ کٲٹھۍ یہِ برٛوٗک چھُ پَکان یُس یہِ أمِس بٕتھِ چھُ یِوان چَلینٛج یُس سُہ فیس کَران تہٕ پَکان یِتھَے کٲٹھۍ ہسا چھِ تۄہہِ چھُو نٔے راستہٕ کَڑٕنۍ یُس تۄہہِ پَنٕنۍ گول آسنو تِم چھِ یِتھ کٲٹھۍ پَنُن گول ییٚمِس چھُ آسان ییٚمِس چھِ پَنٕنۍ گول سٲری پوٗرٕ کَران یِتھَے کٲٹھۍ یِم تہِ آسن زِندگی ہِنٛدۍ مقصد تِم پوٗرٕ کَرنہٕ خٲطرٕ چھُنہٕ اَسہِ رُکُن اَتھ چھُ پَکُن تہٕ یُس یہِ رایٹَر چھُ اَتھ رایٹَر تھٲیِو تُہۍ خیال یہِ چھُ اَلفٲڈ ٹینیٖسَن تہٕ یُس یہِ برٛوٗک اوس یہِ اوس رول آف نَریٹَر کَران اَتٮ۪ن تِکیٛازِ یہِ چھِ ریٖڈرَن ٲس یہِ وَنان یہِ پنٛنِس جٔرنی سفر کیٛاہ کوٚر أمۍ تہٕ تَمیُک اوس یہِ وَنان شُکریہ مےٚ چھِ اُمید زِ تۄہہِ آسِوٕ اَصٕل سَمٕجھ توٚرمُت